اکھ صٲبَس وَسہِ ییٚکیٛاہ بۄن۔ وٕنکیٚنس وٕچھِو حظ تُہۍ، صٲبَس کٔرِو زیادٕ سے زیادٕ شِیر یِم لایِو کاسٹ، تِکیٛازِ أسۍ روزو تۄہہِ سۭتۍ کَنٹِنیوٗ بٔرِتھ۔ أسۍ حظ چھِ تۄہہِ سۭتۍ فِلحال۔ یہِ حظ چھِ لایِو کاسٹ کیٚنہاے پٮ۪ٹھ۔ تُہۍ وٕچھِو ییٚکیٛاہ۔ یہِ حظ تُہۍ وٕچھِو حظ۔ آز حظ چھِ مہدی قاسمی صٲب حظ ییٚکیٛاہ وٕنکیٚس کیٚنہاے۔ تُہۍ روٗزِو اَسہِ وٕنکیٚس ؤنِتھ لایِو وٕنکیٚس کیٚنہاے پٮ۪ٹھ۔ تُہۍ وٕچھِو ییٚکیٛاہ سٲنۍ جوان استقبال۔ ؤنِتھ اَسہِ سۭتۍ۔ أسۍ حظ چھِ وٕنکیٚس کیٚنہاے پٮ۪ٹھ لایِو ییٚتہِ۔ أسۍ چھِ وٕنکیٚس لایِو کیٚنہاے پٮ۪ٹھ۔ روح اللہ صٲبنہِ موٗجوٗب حظ چھِ یِم وٕنکیٚس لایِو۔ روح اللہ مہدی کاظمی صٲب حظ چھِ ییٚکیٛاہ پَتہٕ کَنۍ پَکان حظ چھِ ییٚکیٛاہ یوکُن۔ بہٕ چھُس معذرت خواہ، مےٚ پیوٚو یَتھ پٮ۪ٹھ لایِو دیُن، مگر کَرٕ کیٛاہ حظ، مےٚ حظ چھِ جذبہٕ کَرناوان۔ ییٚکیٛاہ حظ چھِ مہدی صٲب۔ پٔکِو برونٛٹھ، پٔکِو برونٛٹھ، پٔکِو برونٛٹھ۔ شاباش، شاباش۔ جناب علی محمد ڈار صاحب۔ جموں کشمیر۔ شاباش۔ جناب علی محمد ڈار صاحب۔ جیت ہماری، جیت ہماری۔ غلام مہدی کاظمی صٲب حظ۔ یہِ حظ وٕچھِو ییٚتہِ۔ دشمن بازارس۔ دشمن بازارس۔ روح اللہ صٲب حظ ییٚکیٛاہ اِنشاء اللہ روٗزِو اَسہِ کنٹِنیو بٔنِتھ، زیادٕ سے زیادٕ کٔرِو لایِو شِیر، تِکیٛازِ باقٕے لُکھ تہِ ہٮ۪کَن وٕچھِتھ روح اللہ صٲبَس۔ تُہۍ وٕچھِو ییٚکیٛاہ یَپٲرۍ، وٕچھِو حظ، ییٚتہِ حظ چھِ لُکَن رَزٕ رَزٕ تہِ کِہیٖنۍ۔ زیادٕ سے زیادٕ کٔرِو شِیر۔ پہچان ہماری ہے، پہچان ہماری ہے، کشمیر کی پہچان ہے۔ استاد روح اللہ صٲب۔ کنٹِنیو اَسہِ سۭتۍ۔ جذباتن چھِ اَسہِ انتہٲیی قدر کران۔ بہٕ کرٕ گُزٲرِش، آغا سید روح اللہ صٲب، یُس زن سون روح چھُ وٕنکیٚنس۔ انشاءاللہ۔ تشریف آسہِ، وۄنۍ روزِ اصل، وۄنۍ روزِ بہتر۔ نعرٕ بٲزی بجاے روزِ وۄنۍ بہتر۔ أسۍ بوزو تُہُنٛد پیغام۔ انشاءاللہ أسۍ چھِ شیشہ کی ملائی ہوئی دیوار آغا صٲبَس پٔتۍ کِنۍ۔ ہم تمہارے ساتھ ہیں۔ ہم تمہارے ساتھ ہیں۔ زیادٕ سے زیادٕ کٔرِو حظ۔ کریو مُلازمت، اوٚتام ٲسۍ أسۍ وٕچھان مُلازمت، ییٚمہِ ساتہٕ نیران ٲسۍ، ییٚتہِ نیران جوٚمِس منٛز، کٔشیٖرِ منٛز۔ جموں کشمیرُک عوام گوٚژھ وۄنۍ یہِ ہمت کرُن، جرأت کرُن، جرأتہٕ سان، ہمتہٕ سان ہندوستانس ونُن، ہندوستان کِس پارلیمنٹس ونُن، اسہِ چھُ صرف تہٕ صرف امہِ باپتھ تۄہہِ سۭتۍ الحاق کوٚرمُت، کیازِ کہِ تۄہہِ اوسوٕ اسہِ وعدٕ دیُتمُت۔ پننہِ تقدیرٕکۍ مٲلِک چھِ أسۍ، نہ کہِ تُہُنٛد ناگ پوٗر۔ تۄہہِ اوسوٕ اسہِ وعدٕ دیُتمُت، پننہِ تقدیرٕکۍ مٲلِک چھِ أسۍ، نہ کہِ دِل۔ أسۍ کرو۔ ہم تمہارے ساتھ ہیں۔ آغا صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ ہندوستانس ونو، چلہِ نہٕ ناگ پوٗر فتوا کینٛہہ۔ سٲنۍ دینی امور چلن تِتھے کٔنۍ یِتھ کٔنۍ شریعت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تۄہہِ اوسوٕ اَسہِ تَمہِ ساتہٕ وعدٕ دیُتمُت، تُہۍ کٔرِو نہٕ سانٮ۪ن دینی امورن منٛز مداخلت۔ آز نہ چھِو تُہۍ صرف مداخلت کران، بلکہِ تُہۍ چھِو اَسہِ سۭتۍ جنگ کران۔ سانہِ مسجد سۭتۍ، سٲنِس مُسلمانس سۭتۍ تہِ، سٲنِس مُسلمان سٕنٛدِ ڈُپٹس سۭتۍ تہِ، ژادرِ سۭتۍ تہِ، نوکری سۭتۍ تہِ، زُوَس سۭتۍ تہِ، تۄہہِ چھُو جنگ مُسلمانس سۭتۍ، تۄہہِ چھُو کٲشرِس سۭتۍ تہِ جنگ۔ اَسہِ چھُنہٕ اَمہِ دۄہ خٲطرٕ اعلان کوٚرمُت۔ أسۍ وَنو ییٚمہِ الیکشن ذٔریعہٕ، أسۍ سُہ دۄہ یژھان وٕچھُن، ییٚمہِ دۄہ أسۍ جموں کشمیرُک عوام خۄد مۄختار وٕچھو۔ ییٚمہِ دۄہ سُہ رِشتہٕ قٲیِم گژھِ، سۄ خۄد مۄختٲری قٲیِم گژھِ، تَمہِ دۄہ سمجھو أسۍ، یہِ چھُ جٲیز رِشتہٕ، یہِ چھُ دِلن ہُنٛد رِشتہٕ، یہِ چھُ باوقار رِشتہٕ۔ وٕنکیٚنس یُس رِشتہٕ چھُ، یہِ چھُ زبردستی۔ میون نوجوان چھُنہٕ اَتھ سۭتۍ خۄش۔ میٲنِس نوجوانس چھُنہٕ پنُن مستقبل صحیح باسان۔ اَسہِ گژھِ سُہ اختیار واپس، یِتھ کٔنۍ یَتھ اختیارس منٛز یِتھ کٔنۍ أسۍ پنٕنۍ فٲصلہٕ پانَے چھِ کٔرمٕتۍ، انشاءاللہ الرحمن، تَمہِ اختیار سۭتۍ یِنہٕ والہِ مستقبلُک تقدیٖر تہِ لیکھو أسۍ پننیو اَتھو۔ آغا صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ آغا صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ سٲنِس نوجوانس گژھِ آسُن ناگپوٗر کُن پیٚیہِ وٕچھُن کہِ ناگپورِ منٛز کیٛاہ فٲصلہٕ نیرِ۔ تۄہہِ حظ وٕچھِو ییٚکیٛاہ پروگرام حظ ہیوٚتُن ختم گژھُن۔ غلام مہدی صٲب۔ یہِ حظ چھِ أسۍ بیٚیہِ اَکہِ لَٹہِ وَنان، مےٚ حظ دیُت لایِو صرف آغا سید روح اللہ مہدی صٲبنہِ خٲطرٕ۔ نَتہٕ دِمہٕ ہا نہٕ بہٕ یہِ لایِو کینٛہہ۔ شاباش، ہے، پَکھ حظ تیز پَہَم، ہے۔ یہِ گژھِ راتھ ییٚتی پَتہٕ۔ پَکھ حظ تیز پَہَم، پَکھ حظ، پَکھ حظ۔